اگر ہسا سگریٹ چٮ۪نہٕ وول چھُ سگریٹ چٮ۪وان، یہِ چھُ پنٕنۍ زندگی کران ختم، تُہۍ چھِو کران واریاہ اصل، تۄہہِ کوٚروٕ أمِس جُرمانہٕ، مگر یُس یہِ شراب چٮ۪نہٕ وول چھُ، یہِ چھُ ننہِ عام ہُتٮ۪تھ رٹان شراب، لٲنن ہٕنٛز لٲنہٕ چھےٚ، یہِ ٲس پِرٕ وٲر، یتھ پِرٕ وارِ منٛز نہ اوس شرابٕے، نہ اوس کِہیٖنۍ، یہِ شراب اوٚنُکھ وۄنۍ۔ کُٹھِس منٛز چیٚیہِ ہا، مےٚ چھَنہٕ پَتہٕے۔ بہٕ ہٮ۪کہٕ نہٕ أمِس جُستُجوٗ، ولا تجسسوا۔ بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ ہٕنٛدِس بیڈروٗمَس منٛز أژِتھ، بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ ہٕنٛدِس گَرَس منٛز أژِتھ، یہِ کیٛاہ چھُ کَران؟ مگر یہِ چھُ علناً نیٚبرٕ کَنہِ شراب چٮ۪وان، یہِ کِتھ کٔنۍ ہیٚکہِ مےٚ رہبر بٔنِتھ؟ یہِ چھُ حلالَس حرام کَران۔ امام حسین چھُ تقریر کران، خطبہٕ فرماوان، ہے، تُہۍ چھِو نا وٕچھان تۄہہِ أنٛدۍ أنٛدۍ گژھان کیٛاہ چھُ؟ تُہۍ کیٛاہ شیٚنگِتھ؟ تُہۍ کٲشِر چھِو نا وٕچھان أنٛدۍ أنٛدۍ گژھان کیٛاہ چھُ؟ تُہۍ کیٛاہ شیٚنگِتھ؟ اوترٕ اوس اکھ مسلہٕ، اوس شِکاراہَس منٛز، پتہٕ درٛاو بیٛاکھ ویٖڈیو، اوس آٹوَس منٛز، وۄنۍ درٛاو بیٛاکھ، وۄنۍ چھِ شراب بوتل ہٮ۪تھ پھیران سڑکن چٮ۪وان، کٲنٛسہِ چھِنہٕ گرٛین تہِ گژھان کِہیٖنۍ۔ ییٚلہِ مُجرِمَس باسان چھُ ماحول چھُ جُرم کرنہٕ خٲطرٕ معقوٗل، سُہ چھُ جُرت بنان تٔمِس، سُہ چھُ پتہٕ سُہ جُرم کران علنی۔ مُجرِم یا کانٛہہ خٲیِن یا کانٛہہ شیطٲنی صفت انسان، سُہ چھُنہٕ تیٖتِس کالس علنی کانٛہہ کٲم، غلط کٲم کران تتھ سماجس خلاف یۄس آسہِ، ییٖتِس کالس تٔمِس باسان چھُ سماج چھُ مےٚ سۭتۍ۔ اوترٕ پٮ۪ٹھ ووتمُت شور، خب، نفر ژور چھِ زِندٕ، یِمو تُل، باقٕے چھِ مۄردٕ۔ حالات وٕچھِو تُہۍ۔ مےٚ کوٚر اوترٕ تہِ عرض، یِم اَسہِ محٲفظ ٲسۍ، تِمے چھِ سٲنۍ بربٲدی ہٕنٛدۍ سامان مُہیا کران۔ زٕ ترٛےٚ دۄہ برونٛٹھ بڈگوم چھُ، اَتہِ چھُ آرٕ پٔتۍ کِنۍ وَسان۔ اگر تُہۍ بڈگوم ٲسِو یِوان، ییٚلہِ تُہۍ سرینگر ٲسِو، تَتہِ چھُ یِوان، آرٕ چھُنہ یِوان تٔتھۍ ایریاہَس منٛز۔ نسلاپور سایڈُک نفر اوس، 30 وُہُر جوان اوس تٔتی موٗد۔ موٗد کَمہِ سۭتۍ؟ انجیکشن سۭتۍ۔ تھوڑا کوٚرُن ژوٚر پہمن، زُو درٛاس تٔتی۔ أسۍ چھِ اَمہِ ساتہٕ ژھانڈان پُلسہٕ وٲلۍ، ؤلِو سا پُلسہٕ وٲلۍ أنِوکھ سا۔ یہِ نیٚچوٗ کُہُنٛد چھُنہ سون؟ أسۍ چھِنہ پانہٕ وٕچھان یِم چھِ غلط کامہِ کُن لٔگۍمٕتۍ۔ خب، مےٚ کیٛاہ ذِمہٕ دٲری چھِ؟ مےٚ چھُنہ پننہِ ذِمہٕ دٲری ہُنٛد احساس کرُن؟ پُلیٖس، ایڈمنسٹریشن، حکوٗمت، یِم ترٛٲوتوکھ تُہۍ اَکہِ سایڈٕ۔ تہٕ بہٕ چھُس یہِ، مےٚ ووٚن پٔتمہِ لٹہِ تہِ، بہٕ چھُس یہِ بالکل اَتھ، یعنی مےٚ چھُ بدظن یِمن نسبت۔ چھِ باسان کہِ یِمے آسن تِم، یِم یہِ کران، کیازِ ییٚمہِ ساتہٕ اَکہِ وقتہٕ کانٛہہ چیٖز چھُنہٕ تۄہہِ آسٲنی سان مُہیا گژھان کِہیٖنۍ، تۄہہِ چھو پٮ۪وان سٹرگل اَمہِ خٲطرٕ کَرُن، تۄہہِ چھو پٮ۪وان جدوجہد کَرٕنۍ۔ أڑۍ چھِنہٕ اَمہِ قٲیِل کینٛہہ، ہے، ژھٕن سا بَلاے، مُمکِن چھُ واریاہ ترٛاوَن یِم چیٖز، ییٚلہِ نہٕ بَنیوکھٕے۔ وۄنۍ ییٚلہِ پرٛٮ۪تھ نُکڑس پٮ۪ٹھ، پرٛٮ۪تھ ژُؤتِس پٮ۪ٹھ، پرٛٮ۪تھ جایہِ پٮ۪ٹھ یہِ مُہیا اوس، محنت چھَنہٕ پٮ۪وان کَرٕنۍ کِہیٖنۍ۔ آ، فقط چھُ تُہۍ کہِ ماجہِ کَڑو کَنہٕ منٛز دوٗر، سُہ نِمو تہٕ دِمو تِمَن۔ مٲلۍ چھِ بِچارٮ۪ن موٚزوٗرۍ کٔرمٕژ، تٔمِس تھوٚمُت گَرِ کُنہِ جایہِ رۄپیہِ 1000، 10,000 جمع کٔرِتھ، یِم نِمَس ژوٗرِ تہٕ ہُتہِ دِمہٕ ڈرگ پیڈلرس، تٔمِس ہٮ۪مہٕ۔ کیٛازِ مُہیا چھُ پرٛٮ۪تھ جایہِ چھِ یِم کٕنَن وٲلۍ۔ یہِ چھِنہ أسۍ وٕچھان، یہِ چھِ أسۍ وٕچھان۔ أسۍ کیٛاہ چھِ کران؟ أسۍ زَن پرٛژھو پننِس، پرٛٮ۪تھ أکِس پرٛژھو أسۍ سوال، أسۍ کیٛاہ چھِ کران؟